نمسکار، تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمہِ پرٛژھِ ہُنٛد جواب۔ ییٚتہِ ؤژھٕس، بۄنہٕ لوٚبُم، اَتھٕ لوگمَس، تَتُر ووٚتھُم، لَلوان لَلوان گَرٕ واتنووُم۔ اَمیُک جواب دیُت واریاہو سۄے، کیٛازِکہِ تَتُر وۄتھنہٕ سۭتۍ توٚر تِمَن فِکرِ کہِ اَتھ ما چھِ، یہِ ما چھِ سۄے۔ مگر اَصلی جواب چھُ اَمیُک تیٚنٛگُل۔ بوٗزِو وۄنۍ أزِچ نٔو پرٛژھ۔ 36 دارِ تہٕ 36 بَر چھِس، 36 گزبر پناہ چھُس، رازس تاجس پٮ۪ٹھ سۄنہٕ مناہ چھُس۔ ؤنۍتو کیٛاہ؟ دِیِو اَمہِ پرٛژھِ ہُنٛد جواب۔ پرٛژھٕ کٔرۍزیو ضروٗر شیئر۔ کمنٹن منٛز لیکھزیو، تۄہہِ چھوا پرٛژھٕ پسنٛد تہِ یِوان کِنہٕ تُہۍ ہیوٚتوٕ وۄنۍ اَمیُک لول ترٛاوُن؟ مگر بہٕ وَنو اَکھ کَتھ، یہِ اَمہِ سۭتۍ چھُ ہیٚچھنَس منٛز سٮ۪ٹھاہ مدد لگان۔ دِیِو اِجازت، بیٚیہِ میلو تۄہہِ نَوٮ۪ن پرٛژھن سۭتۍ۔ نمسکار۔